السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویڈیو کٔرۍزیو نہٕ سکِپ کینٛہہ، یہِ چھِ خاص کٔرِتھ تِمن بیٚنٮ۪ن باین خٲطرٕ اِمپارٹنٹ، یِم غُربت کہِ وجہ سۭتۍ یا خانٛدرٕکۍ اخراجات نہٕ آسنہٕ کہِ وجہ سۭتۍ پننٮ۪ن گرن منٛز چھِ مایوس بِہِتھ۔ یِم چھِ زٕ ویڈیو کلپہٕ، گۄڈٕ وٕچھو اَسہِ یہِ کال ریکارڈنگ، تَمہِ پتہٕ کرو أسۍ ویڈیو کلپ سٹارٹ۔ چلو گۄڈٕ وٕچھو یہِ ویڈیو کلپ۔ اور پھر منزل یور چھُنہ، یِم چھِ تھوڑا ٹال مٹول کران۔ اور پہلے یہ لوگ بولتے ہیں کہ اَسہِ دِیِو حظ تُہۍ ڈِمانڈ خٲطرٕ، أسۍ کرو رشتہٕ، ہم رشتہ کریں گے۔ اِوٕن ڈِمانڈ کٔر تِمو، أکۍ منزِ مےٚ کٔر ڈِمانڈ لچھ رۄپیہِ تھٲیِو مےٚ۔ بیٚیہِ کٔر ڈِمانڈ، دوٚپُن بہٕ وٕچھِ گرس گرٕ، برابر وٕچھ بہٕ سیم رشتہٕ، گرس گرٕ، مطلب بچی خٲطرٕ۔ یہِ وَنو تۄہہِ مٔنٛزِم یٲرۍ، مےٚ دیٖزیو لچھ رۄپیہِ اگر مےٚ رِشتہٕ گوٚو۔ 1 لاکھ ہی نہیں بولا۔ پھر اس کے بعد بولا مٔنٛزِم یٲرۍ، آ، بہٕ دِمو تۄہہِ گرس ایکوریٹ برابر گرٕ، مگر تُہۍ تھٲیِو 2 لچھن پٮ۪ٹھ نظر۔ تو پھر میرے گھر والوں نے بولا، دوٚپُس، نہ، اَمہِ کھۄتہٕ کم کر ژٕ، اَسہِ گٔژھ بچی آباد گژھٕنۍ، مگر کم کر اَمہِ کھۄتہٕ نہٕ۔ مےٚ کوٚرُن 2 لچھ تۄہہِ، مگر تَتھ تہِ یِن آز، تَتھ نے پونٛڈ زٕ تہِ یِن نہٕ کِہیٖنۍ، مےٚ کوٗتاہ زیادَے ووٚنمو۔ میں نے بس وہیں پہ بولا گھر میں۔ بوزان چھِوا سر جی؟ میں نے گھر میں بھائی کو بولا، دوٚپمَس، آپ رکو، پاپا کو بھی بولا، دوٚپمَس، آپ رکو، میں نے پرسوں یہاں فون پہ دیکھا ہے، ایک ایپ آئی ہے، اس میں ہمارے بھائی کوئی ہے، یوتھز میں ہے، وہ اچھے سے رشتہ کرتے ہیں، تو میں انہی کے پاس جاؤں گی، آپ مجھے بولیے، میں جا سکتی ہوں وہاں؟ السلام علیکم، اَسہِ نِش چھِ یِم رِشتہٕ کینٛہہ حظ بڈگامِکۍ، اَن میریڈ، یِمن زَن وٕنہِ نِکاح گژھنَے چھُ۔ اَتھ منٛز چھِ لیبر تہِ، مٔزوٗر طبقے چھِ تقریٖباً یِم زیادٕ، بِزنِس مین تہِ آسہِ کانٛہہ۔ تہٕ آز اگر أسۍ 10 لٔڑکَن ہُنٛد ییٚتٮ۪ن وَنو، نیکسٹ وقت، یہِ حظ یہِ ہفتہٕ وَنو بیٚیہِ 10 ہُنٛد، اَمہِ پَتہٕ وَنو بیٚیہِ 10 ہُنٛد، چاہے ڈاکٹر آسہِ کانٛہہ، پروفیسر آسہِ، آفیسر آسہِ، پُلیٖس آفیسر آسہِ، کورِ آسن، لٔڑکہٕ آسن، أسۍ چھِ سارنٕے ہُنٛد وَنان حظ۔ 34 وُہُر چھُ یہِ نوجوان اکھ حظ، أمِس کیٛاہ حظ چھُ ہیئر کٹنگ، یہِ چھُ کٲشِر پٲٹھۍ سون حظ نٲیِد بوے۔ توٚر حظ فِکرِ، حجام ییٚمِس وَنان چھُ، اَنہُر چھُ یہِ، أمِس چھِ رِشتٕچ ضروٗرت، یہِ چھُ بڈگامہِ پٮ۪ٹھ۔ بیٛاکھ کیٛاہ حظ چھُ بڈگامہِ پٮ۪ٹھ، 34 وُہُر، 10مہِ تام پوٚرمُت، ییٚمِس تہِ چھُ یِہوٚے حظ دُکان۔ حجام بوے چھُ یہِ تہِ، اَنہُر چھُ یہِ تہِ، أمِس چھِ رِشتٕچ ضروٗرت۔ بیٛاکھ کیٛاہ حظ چھُ بڈگامہِ پٮ۪ٹھ، 1997 چھُ date of birth, under matric چھُ یہِ، یہِ کیٛاہ حظ چھُ کارپینٹر، بیٚیہِ کیٛاہ حظ چھُ یہِ وازٕ تہِ، ٹھیٖک چھِ حظ، اَن میریڈ۔ بیٛاکھ کیٛاہ حظ چھُ بڈگامہِ پٮ۪ٹھ، 35 وُہُر، 10مہِ تام پوٚرمُت، یہِ چھُ کُکِنگ کران حظ، پنُن چھُ أمِس حظ پنُن ہوٹل، کُکِنگ وغیرہ تہِ چھُ یہِ زانان، کُک تہِ چھُ یہِ، 35 وُہُر چھُ یہِ۔ بیٛاکھ چھُ بڈگامیُک، ییٚمۍ چھُ کمٕے پوٚرمُت، یہِ چھُ زٔمیٖندٲری کران، لیبر طبقس سۭتۍ چھُ یہِ جُڑِتھ، انہورٕے۔ تہٕ أمِس کیٛاہ حظ چھُ date of birth? Date of birth چھُنہٕ أمۍ سُنٛد یَتھ پٮ۪ٹھ مینشن کینٛہہ، أمِس چھِ حظ ایج تقریٖباً 35۔ بیٛاکھ کیٛاہ حظ چھُ بڈگامہِ پٮ۪ٹھ اکھ رِشتہٕ اَسہِ، 36 وُہُر لٔڑکہٕ چھُ یہِ، یہِ چھُ بِزنِس کران، پنُن دُکان چھُ أمِس، تہٕ یہِ چھُ انہور، أمِس چھِ رِشتٕچ ضروٗرت۔ بیٛاکھ چھُ بڈگامہِ پٮ۪ٹھ 34 وُہُر، 9مہِ تام پوٚرمُت، یہِ چھُ ترامہٕ دُکان چھُ أمِس پنُن حظ، انہورٕے، أمِس چھِ رِشتٕچ ضروٗرت۔ بیٛاکھ کیٛاہ حظ چھُ بڈگامہِ پٮ۪ٹھ انڈر میٹرک، یہِ چھُ الیکٹرکس سۭتۍ کران، ٹھیٖک چھِ حظ، انہورٕے، رِشتٕچ ضروٗرت۔ بیٛاکھ چھُ 35 وُہُر بڈگامہِ پٮ۪ٹھ، 12مہِ تام پوٚرمُت، لیبر کٲم چھُ یہِ کران، مٔزوٗر حظ، مٔزوٗر۔ بیٛاکھ چھُ 27 وُہُر، 9مہِ تام پوٚرمُت، یہِ کیٛاہ حظ چھُ کانٛدرِ کٲم کران، بڈگامہِ پٮ۪ٹھٕے، 9تھس تام پوٚرمُت۔ یہِ تہِ چھُ انہور، یِم چھِ سٲری اَن میریڈ۔ بیٛاکھ کیٛاہ حظ چھُ بڈگامہِ پٮ۪ٹھ 8تھٕ پٮ۪ٹھ تام پوٚرمُت، تہٕ أمِس کیٛاہ حظ چھُ، تہٕ دٔسِل چھُ یہِ حظ، انہورٕے چھُ یہِ تہِ۔ تہٕ بیٛاکھ کیٛاہ حظ چھُ 28 وُہُر، یہِ چھُ الیکٹرٛیشنس سۭتۍ کران، بیٚیہِ چھُ شٹرنگ وغیرہ کران، 9تھس تام پوٚرمُت، انہورٕے، أمِس تہِ رِشتٕچ ضروٗرت۔ تہٕ بہٕ چھُس نہٕ تۄہہِ یہِ تعلیٖم پران حظ کینٛہہ، یہِ کَمہِ مقصد چھُس بہٕ وَنان، ویٖڈیو کٔرِو شِیر، کیٛازِ یِم زَن اَمہِ حِسابٕکۍ اورٕکۍ کورِ مٲلۍ چھِ، یِم زَن یَژھان چھِ کہِ اَسہِ گژھِ یُتھ رِشتہٕ آسُن، ییٚمہِ حِسابٕچ ییٚمہِ لیولہِ ہٕنٛز تُہٕنٛز کوٗر چھِ، تَمہِ حِسابٕکۍ چھِ رِشتہٕ ییٚتٮ۪ن حظ موٗجوٗد۔ تُہۍ ہیٚکِو اَسہِ سۭتۍ کانٹیکٹ کٔرِتھ، سون آفِس وِزِٹ کٔرِتھ، ڈسٹرکٹ اننت ناگ، سنگم، اپوزِٹ ڈاکٹر لالپت لیب۔ بیٚیہِ اَمہِ بغٲر یِم کورِ مٲلۍ چھِ وٕچھان، یِہٕنٛز کورِ ڈاکٹر چھِ، بَجہِ بَجہِ آفیسر چھِ وغیرہ وغیرہ، تِم آسن دَپان، نہ حظ، اَتہِ نِش چھُنہٕ اَمہِ حِسابُک رِشتَے، اَتہِ چھِ تِم رِشتہٕ تہِ چھِ اَسہِ نِش۔ فی الحال چھُس بہٕ یہِ لیبر طبقُک وَنان۔ تہٕ ڈاکٹر تہِ چھِ، پُلٹِکل لیڈر تہِ چھِ، MBBS، police officer, gazetted officer, director، پرٛٮ۪تھ کُنہِ حِسابٕکۍ چھِ اَسہِ نِش رِشتہٕ، چاہے میل آسن، فیٖمیل آسن، چاہے انہٲرۍ آسن، چاہے ڈایوورسی آسن۔ تُہۍ ہیٚکِو اَسہِ سۭتۍ حظ رٲبطہٕ کٔرِتھ، رِشتہٕ۔ تہِ بیٚنہِ پننٮ۪ن گرن منٛز یا نوجوان بٲے چھِ گرن منٛز مایوسی ہٕنٛدِس عالمس منٛز مٲنٛزِ اتھٕ دٲرِتھ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ آباد، پرٛٮ۪تھ أکِس نوجوانس کٔرِن آباد۔ کیازِ غُربت چھِ انسانس کم خواب تہٕ ارمان دفن کران۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ، پرٛٮ۪تھ أکِس نوجوان بٲیِس پنُن سایہِ۔ پننہِ علاوٕ مہٕ کٔرِن اللہ تعالیٰ کٲنٛسہِ أکِس کٲنٛسہِ ہُنٛد محتاج۔ 1987 چھُ أمِس ڈیٹ آف بٔرٕتھ۔ بیٛاکھ کیٛاہ حظ چھُ، نٔیمہِ تام چھُنہٕ پوٚرمُت، یہِ تہِ چھُ موٚزوٗرۍ کران بِچور۔ أمِس کیٛاہ حظ چھِ ایج؟